وٕچھِو رۄب کیٛاہ چھُ فرماوان۔ فرمان، "من کان یرید الحیات الدنیا"، دپان یُس تۄہہِ منٛز دُنیا چھُو یژھان، چھُ سیوٚد ڈایریکٹ رۄب اسہِ خطاب کران، اسہِ سارنٕے، مےٚ تہِ تہٕ تۄہہِ کران رۄب خطاب۔ "من کان یرید الحیات الدنیا"، تۄہہِ منٛز کُس چھُو یژھان دُنیٲیی زندگی، دُنیا چھُ ضروٗرت، "وزینتہا"، دُنیہٕچ چمک تہٕ دمک چھُ یژھان، دُنیا چھُ یژھان چمکاوُن، دُنیا چھُ یژھان سجاوُن، وۄتھوُن تہِ دُنیا، بیٚہوُن تہِ دُنیا، کتھ کرِ تہٕ صرف دُنیاہس متعلق، ٲخرت چھُس نہٕ بکار، ٲخرت چھُنہٕ ژھانڈان، ٲخرت چھُس نہٕ مقصد کِہیٖنۍ۔ فرماوان رب ذوالجلال، "من کان یرید الحیات الدنیا وزینتہا نوف الیہم اعمالہم فیہا"۔ فرماوان، أسۍ تہِ پھِرو أمۍ سٕنٛدۍ عملہٕ اَمے خٲطرٕ۔ أمِس چھُنہ وۄنۍ دُنیاہٕے بکار، ٲخرت کتہِ چھُس بکار؟ ٲخرتُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، ایمانُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، مگر دُنیاہُک نۄقصان چھُس نہٕ برداشت گژھان۔ فرماوان، رۄب تہِ چھُ أمِس پتہٕ اُکنُے لاگان، رۄب تہِ لاگٮ۪س اُکنُے، أتھۍ دُنیاہَس پتہٕ پتہٕ تھایَس۔ اگر یہِ یژھِ نا، دَپہِ، مےٚ گوٚژھ یوٗتاہ میلُن، اَمہِ کھۄتہٕ ڈبل چھُس میلان۔ أمِس چھُ میلان، کیازِ رۄبن چھُ یہِ أتھۍ دُنیاہَس وۄنۍ پتہٕ پتہٕ لوگمُت۔ أمِس ما چھُ ٲخرتُک تصور؟ أمِس چھُ ٲخرت مٔشِتھ گوٚمُت۔ أمِس چھِ ٲخرتٕچ زندگی مٔشِتھ گٔمٕژ۔ أمِس چھُ دُنیہٕچ چمک دمک ضروٗرت۔ رۄب فرماوان، أسۍ تہِ پھِرہون أتھۍ دُنیاہَس کُنتھ۔ "وهم فیہا لا یبخسون"۔ اتھ منٛز دِموس نہٕ گاٹہٕ کینٛہہ، خسارٕ دِموس نہٕ، نۄقصان دِموس نہٕ۔ کٔرِن دُنیاہَس منٛز عٲش، کیٛاہ چھُس کرُن؟ مگر یہِ دُنیا چھُنہٕ پوشوُن کینٛہہ، یہِ دُنیا چھِ لِمٹِڈ زندگی۔ اصل زندگی چھِ ٲخرتٕچ زندگی۔ اصل زندگی چھِ یۄس زندگی مرنہٕ پتہٕ شروع گژھِ۔ تمہِ زندگی خٲطرٕ چھِ تیٲری کرٕنۍ۔ اگر ژےٚ دُنیاہٕے چھُے بکار، رۄب چھُے فرماوان، اتھ دُنیٲیی زندگی منٛز دِمے نہٕ ژےٚ بہٕ گاٹہٕ تہٕ نۄقصان۔ ژٕ یژھان چھُکھ، ژٕ چھُکھ دُنیا یژھان چمکاوُن، چمکاو دُنیا، کوٗتاہ چھُے چمکاوُن، کۭتِس کالس چمکایکھ، کۭژاہ زندگی کرکھ بسر۔ واللہ کۭژاہ نِوزٕ چھِ أسۍ بوزان، دپان جوان کالہٕ شۄنٛگ، صُبحن نے ووٚتھُے، کالہٕ شۄنٛگ جوان۔ ہے، یہِ صحت مند، یہِ کتھ اوس کران، یہِ کلام اوس کران، قسم چھِ ہاوان، دپان، ہے، مے سۭتۍ پٔرٕن نماز۔ یہِ درٛاو وٕنکیٚنس دُنیا منٛز۔ کۭتیاہ تِم بُزرگ، یِم بُزرگ پننٮ۪ن بچن ٲسۍ رچھان، دپان ٲسۍ، یِم بچہِ بنن مےٚ وۄنۍ بُجرُک سہارٕ بنن، مگر سُہ بُزرگ وٕنہِ زِندے، تِم بچہِ کران قبر۔ یہِ وٕچھِو نا تۄہہِ، کۭتیاہ معاملات وٕچھوٕ تۄہہِ۔ یِمو ہِشر دیُت، ییٚلہِ جہنمین جہنمس اندر تراون، امہِ پتہٕ پرژھن یِمن جہنمین، اے جہنمیو، تلا تُہۍ ؤنِو، تُہۍ کٔمۍ چیٖزن أنِو اتھ جہنمس اندر؟ تۄہہِ کیٛاہ دٔلیٖل گٔیوٕ؟ تۄہہِ کیٛاہ سبب بنیووٕ؟ تۄہہِ کیٛاہ کوٚروٕ دُنیاہس منٛز تیُتھ چیٖزا کہِ تُہۍ ٲیوٕ یتھ جہنمس اندر ہٮ۪نہٕ؟ رۄب فرماوان سورہ شعراہس اندر، یِم ہسا دِن جواب، "اذ نسویکم برب العالمین"۔ اسہِ اوس عالمین کِس رۄبس ہِشر دیُتمُت۔ اسہِ اوس خالق تہٕ مخلوق کُنُے زونمُت۔ اسہِ ٲس نہٕ خالقس تہٕ مخلوقس فرق کٔرمٕژ کِہیٖنۍ۔ أسۍ ٲسۍ خالقس تہِ منٛگان، أسۍ ٲسۍ مخلوقس تہِ منٛگان، أسۍ ٲسۍ رۄبس تہِ منٛگان، أسۍ ٲسۍ غیر اللہس تہِ منٛگان۔ اور یِہوٚے بنیو سبب، أسۍ ہسا ٲے یتھ جہنمس اندر۔ اور توے ییٚلہِ علماء عظامو شرکٕچ وضاحت کٔر، شرک کتھ چھِ ونان؟ ییٚلہِ تِمو شرکٕچ وضاحت کٔر اور شرکہٕ کِس وضاحتس اندر کوٚرُکھ بیان، فرمووُکھ، شرک ہسا گوٚو مساواتٌ غیر اللہ۔ مساواتٌ گوٚو ہِشر دیُن، غیر اللہ، غیر اللہس، باللہ، رۄبس سۭتۍ، من خصائص اللہ، یِم رۄب سٕنٛدۍ حق آسنو، یِم خالقہٕ سٕنٛدۍ حق آسن۔ بندگی تہٕ عبادت، یہِ چھُ خالقہٕ سُنٛد حق، یہِ چھُنہٕ مخلوق سُنٛد حق۔ اگر یِہوٚے حق ژےٚ رۄبس ورٲے بیٚیہِ کٲنٛسہِ دیُتُتھ، اور أتھۍ چھِ ونان شرک۔ رۄبس ورٲے ییٚمِس ژٕ منٛگکھ، رۄبس ورٲے ییٚمِس ژٕ بندگی کرکھ۔ غیر اللہس منٛز چھِ تِم سٲری یِوان، یِم رۄبس ورٲے چھِ، رۄبس ورٲے یِمن ژٕ منٛگکھ، رۄبس ورٲے یِمن ژٕ عبادت کرکھ، رۄبس سوائے یِمن ژٕ بندگی کرکھ۔ اور اتھ سٲرسٕے چھِ ونان شرک۔ ییٚلہِ اتھ شرکہٕ کِس ضلالتس منٛز انسان مبتلا چھُ گژھان، أمۍ سٕنٛدۍ حسنات چھِ مِٹان، أمۍ سُنٛد رٕژر چھُ مِٹان، أمۍ سُنٛد خٲر چھُ مِٹان، اور أمۍ سٕنٛز سارے عبادت تہٕ بندگی، تِم چھِ سارے رایگاں گژھان، تِم چھِ اکارت گژھان، تِم چھِ برباد گژھان، تِم چھِ ضایع گژھان، ییٚلہِ اکھ انسان رۄبس ورٲے بیٚیہِ سٕنٛز عبادت چھُ کران، ییٚلہِ رۄبس ورٲے بیٚیہِ کٲنٛسہِ چھُ منٛگان۔ کیازِ رۄبِ ذوالجلال چھُ امِچ وضاحت کران سورۃ الانعامس اندر۔ امہِ پتہٕ چھُ رۄبِ ذوالجلال 18 پیغمبرن ہُنٛد تذکر کران، 18 پیغمبرن ہُنٛد۔ اور تذکر یِوان کرنہٕ، 18 پیغمبرن ہُنٛد ناو یِوان ہٮ۪نہٕ، ذکر یِوان کرنہٕ۔ فرماوان رۄبِ ذوالجلال، "وَوَهَبْنَا لَهُ إِسْحَاقَ وَيَعْقُوبَ كُلًّا هَدَيْنَا وَنُوحًا هَدَيْنَا مِنْ قَبْلُ وَمِنْ ذُرِّيَّتِهِ دَاوُودَ وَسُلَيْمَانَ وَأَيُّوبَ وَيُوسُفَ وَمُوسَىٰ وَهَارُونَ وَكَذَٰلِكَ نَجْزِي الْمُحْسِنِينَ وَزَكَرِيَّا وَيَحْيَىٰ وَعِيسَىٰ وَإِلْيَاسَ كُلٌّ مِنَ الصَّالِحِينَ وَإِسْمَاعِيلَ وَالْيَسَعَ وَيُونُسَ وَلُوطًا كُلًّا فَضَّلْنَا عَلَى الْعَالَمِينَ وَمِنْ آبَائِهِمْ وَذُرِّيَّاتِهِمْ وَإِخْوَانِهِمْ وَاجْتَبَيْنَاهُمْ وَهَدَيْنَاهُمْ إِلَىٰ صِرَاطٍ مُسْتَقِيمٍ۔ یِمن 18 پیغمبرن ہُنٛد تذکر کران عرشِ مجیدُک رۄب۔ رۄبِ ذوالجلال کران یِمن 18 پیغمبرن ہُنٛد تذکر سورہ انعامس اندر۔ امہِ پتہٕ فرماوان، "وَلَوْ أَشْرَكُوا، وَلَوْ أَشْرَكُوا"۔ اگر یِم 18وے پیغمبر شرک کرن، اگر رۄبس سوائے یِم بیٚیہِ کٲنٛسہِ ہٕنٛز بندگی کرن، عبادت کرن، رۄبس ورٲے بیٚیہِ کٲنٛسہِ منٛگن، یِم رۄب سٕنٛدۍ حق، یِمے حق دِن مخلوقس۔ فرماوان، "وَلَوْ أَشْرَكُوا"، اگر یِم میٲنۍ 18وے پیغمبر شرک کرن، رۄب فرماوان، "لَحَبِطَ عَنْهُمْ مَا كَانُوا يَعْمَلُونَ"۔ فرمان، بہٕ ہسا کر یِہُنٛد سورُے اکارت، بہٕ ہسا کر یِہُنٛد سورُے ضایع، بہٕ ہسا کر یِہُنٛد سورُے برباد۔ یعنی یتھ ونان چھِ ہباء منثورا، وٕڑوٕنۍ گرد ہی۔ ییٚلہِ کُنہِ جایہِ گرد چھِ وسان اور امہِ پتن چھِ سۄ گژھان ہواہس منٛز، پتہٕ چھےٚ نظرِ یِوان۔ دپان، یِہنٛدٮ۪ن عملن ہسا گژھِ ہباء منثورا، سوٗر بنہِ، وٕڑوٕنۍ گرد ہسا بنہِ یِہنٛدٮ۪ن عملن۔ مگر انبیاء علیہ الصلوۃ والسلام کتہِ کرہن شرک؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبن مبعوث کٔرمٕتۍ؟ تِم کمہِ خٲطرٕ ٲسۍ رۄبِ ذوالجلالن مبعوث کٔرمٕتۍ، سوٗزمٕتۍ؟ تِم ٲسۍ توحیدُک پیغام دِوان، تِم ٲسۍ توحیدٕچ دعوت دِوان۔ رۄب چھُ فرماوان، یِم سوٗزۍ مےٚ توحید کہِ دعوتہٕ خٲطرٕ، شرکس رد کرنہٕ خٲطرٕ۔ یتھ منٛز رۄبِ ذوالجلال کرن بیان، فرمان، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا"۔ فرماوان، پرٛٮ۪تھ کُنہِ اُمتس کُن سوٗز رسول۔ کمہِ خٲطرٕ؟ "أَنِ اعْبُدُوا اللَّهَ"، کہِ تِم کرن رۄبِ ذوالجلال سٕنٛز عبادت، "وَاجْتَنِبُوا الطَّاغُوتَ"، طاغوتس نِش بچن۔ ییٚلہِ علماء عظامن تہٕ مفسرین قرآنن ییٚلہِ أسۍ پرٛژھان چھِ طاغوت کیٛاہ چھُ، اگرچہِ یِمو مختلف معنی چھِ دِتمٕتۍ، مگر یُس جامع معنی چھُ، سُہ چھُ یہِ طاغوتُک، "كُلُّ مَا عُبِدَ مِن دُونِ اللَّهِ، كُلُّ مَا عُبِدَ مِن دُونِ اللَّهِ"، ییٚمِس تہِ رۄبس سوائے عبادت یی کرنہٕ، سُہ چھُ طاغوت۔ مگر وۄنۍ چھُ سوال پٲدٕ سپدان، یُس نبیَن ہٕنٛز عبادت کرِ، یُس صالحیٖنن ہٕنٛز عبادت کرِ، یُس ملائکن ہٕنٛز عبادت کرِ، کیٛاہ تُہُنٛد مطلب چھا سُہ چھُ طاغوتس عبادت کران؟ مگر بُنیٲدی چھُنہ سُہ یِمنٕے کران عبادت، بُنیٲدی چھُنہ کران یِمن۔ ظٲہِر چھُ تی، ظٲہِر چھُ نبیَن کران عبادت، ظٲہِرن چھُ یہِ عبادت کران ؤلین، ظٲہِرن چھُ عبادت کران صالحیٖنن۔ بندگی تہٕ عبادت منٛگہٕ منٛگہٕ چھُ یِمنٕے کران، ظٲہِرن چھُ یِمن منٛگان، مگر حقیٖقت چھِ یِمو اوس نہٕ أمِس یہِ کرنہٕ خٲطرٕ ووٚنمُت۔ یِمو اوسُس ووٚنمُت، رۄبس کٔرۍزِ عبادت۔ بندگی تہٕ عبادت، تمام نبیو چھُ پننٮ۪ن تمام اُمتین یِہوٚے ووٚنمُت، رۄبہٕ سٕنٛز کٔرۍزیو عبادت، بندگی تہٕ عبادت کٔرۍزیو صرف رۄبہٕ سٕنٛز۔ تِمو اوس نہٕ غیر اللہ سٕنٛز عبادت کرنہٕ ووٚنمُت، نہ اوسُکھ کٲنٛسہِ ووٚنمُت، سٲنۍ کٔرۍزیو عبادت۔ مگر تیٚلہِ کُس چھُ یِمن ونان؟ اگر یِم صالحیٖنن کرن عبادت، اگر یِم ؤلین کرن عبادت، اگر یِم نبی اکرم صلی اللہ علیہ وسلم سٕنٛز عبادت کرن، اگر یِم فرشتن ہٕنٛز عبادت کرکھ، بظٲہِر چھِ یِم یِمن کران عبادت، مگر حقیٖقتاً چھِ یِم عبادت کران کٔمۍ سٕنٛز؟ شیطان سٕنٛز، یُس شیطان یِمن حُکم چھُ دِوان، یِمن کٔرِو عبادت۔ راجعون الی الشیطان۔ یۄس یہِ عبادت چھِ، یۄس یہِ بندگی چھِ، یۄس ژٕ رۄبس سوائے بیٚیہِ کٲنٛسہِ کران چھُ، بظٲہِر چھُکھ ژٕ کٲنٛسہِ ولی سٕنٛدِ قبرِ پٮ۪ٹھ کران، بظٲہِر چھُکھ ژٕ کُنہِ زیارتس پٮ۪ٹھ کران، بظٲہِر چھُکھ ژٕ کُنہِ تہِ جایہِ یعنی نبیَس منٛگان، بظٲہِر چھُکھ ژٕ ملٲیکن منٛگان، مگر حقیٖقت چھُکھ نہٕ ژٕ تِمن منٛگان۔ حقیٖقت چھُے ژےٚ شیطان دپان، ژٕ منٛگ یِمن۔ گوٚو، یہِ عبادت کٔمِس چھُکھ ژٕ کران؟ اور یُس انسان یہِ دپہِ، میٲنۍ کٔرِو عبادت، مےٚ منٛگِو، میٲنۍ کٔرِو بندگی، سُہ گژھِ زانُن، سُہ تہِ چھُ طاغوتس منٛز شٲمِل۔ سُہ تہِ چھُ طاغوت۔ کل ما عبد من دون اللہ۔ یہِ تہِ کہِ ییٚمِس تہِ عبادت یی کرنہٕ، ییٚمِس تہِ تُہۍ منٛگہٕ منٛگ کٔرِو، ییٚمِس تہِ تُہۍ عبادت کٔرِو رۄبس سوائے، اور سُہ چھُ طاغوت، اور طاغوت چھُ بُنیٲدی شیطان سُنٛد اکھ ناو۔ طاغوت چھُ بُنیٲدی شیطان سُنٛد ناو، اور یہِ چھُ بُنیٲدی شیطان دِوان حُکم کہِ تُہۍ کٔرِو فلٲنۍ سٕنٛز عبادت، اور شیطان چھُ ساروی کھۄتہٕ زیادٕ خوشی محسوٗس کران ییٚلہِ أکِس اِنسانس سُہ شرکس منٛز مُبتلا چھُ کران۔ امہِ شرکٕچ ذلالت نِش گژھِ انسان بچُن۔ یہِ سانہِ زندگی ہُنٛد مقصد کوٚر رۄبن بیان، وما خلقت الجن والانس الا ليعبدون۔ مےٚ نسا کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر کٔرِم صرف پننہِ یوت عبادتہٕ خٲطرٕ کٔرِم پٲدٕ، پننہِ عبادتہٕ خٲطرٕ کٔرِم پٲدٕ۔ سورہ بینہ اندر چھِ أسۍ پران، سورہ بینہ اندر رب ذوالجلال کرن بیان، فرمان، وما امروا الا ليعبدوا الله مخلصين له الدين۔ مےٚ نسا دیُتوٕ نہٕ تۄہہِ حُکم الا مخلص بٔنِتھ، خٲلص بٔنِتھ کٔرۍزیو صرف رب ذوالجلال سٕنٛز بندگی، صرف کٔرۍزیو عبادت خٲلص تہٕ مخلص بٔنِتھ صرف رب ذوالجلال سٕنٛزن۔ اور ییٚلہِ أسۍ پرٛژھو، خٲلص دۄد کتھ دۄدس ونو؟ یتھ دۄدس نہٕ ملاوٹ آسہِ کِہیٖنۍ۔ خٲلص عبادت کتھ عبادتس ونو؟ یتھ عبادتس منٛز شرک آسہِ نہٕ رلہٕ کِہیٖنۍ، یتھ منٛز شرکود آسہِ نہٕ۔ اور ییٚمہِ ساتن رب ذوالجلالن حُکم دیُت، فرمووُکھ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مساجد چھِ صرف رب ذوالجلال سٕنٛدِ خٲطرٕ، مساجد چھِ خٲلص رب ذوالجلال سٕنٛدِ خٲطرٕ۔ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا، رۄبس سۭتۍ مہ دِیِو کٲنٛسہِ أکِس ناد۔ اکھ گوٚو کانٛہہ انسان دپہِ ہا، بہٕ چھُس رۄبس تہِ منٛگان، رۄبس سۭتۍ منٛگہٕ باقین، مگر رۄب چھُ یہِ فرماوان، رۄبس سۭتۍ چھُے نہٕ کٲنٛسہِ منٛگُن۔ یُس یہِ احدا چھُ، یہِ چھُ نکرہ۔ نکرہ مطلب گوٚو، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران، یُس تہِ کانٛہہ چھُ۔ رۄبس سوائے یُس تہِ کانٛہہ چھُ، رۄب چھُے فرماوان، فلا تدعوا مع اللہ احدا، رۄبس سۭتۍ مہ دِ تہِ کٲنٛسہِ ناد۔ ییٚلہِ ژٕ رۄبس سۭتۍ باقین ناد دِکھ، اور تمے ساتہٕ گژھن تٔمِس سٕنٛز سارے عملہٕ اکارت تہٕ برباد تہٕ ضایع۔ اور اگر یہِ أتھۍ حالتس منٛز دُنیا منٛز درٛاو، اگر أتھۍ حالتس منٛز أمۍ سُنٛد موت آو، شرکہٕ کِس حالتس منٛز آو انسان سُنٛد موت، رب ذوالجلالن چھُ واضح کوٚرمُت، ان اللہ لا یغفر ان یشرک بہ، رب کرِ نہٕ مغفرت۔ تٔمِس انسانس خٲطرٕ چھِ مغفرت حرام آمٕژ قرار دِنہٕ، اور سُہ یِیہِ محروم کرنہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سفٲرشہِ نِش تہِ۔ کُس انسان؟ ییٚمۍ شرک آسہِ کوٚرمُت۔ کیازِ رب فرماوان، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ شرک ورٲے یِم گۄناہ آسن، یِم غلطی آسن، اگر رب یژھِ، رب ذوالجلال کرٮ۪س معاف۔ رب اگر یژھِ، رب جہنمس تراونہٕ ورٲے کرٮ۪س معاف، جنتس ترایس، یا کینژس ٹایمس روزِ جہنمس اندر اور تمہِ پتن یِیہِ جہنم منٛز کڑنہٕ، تمہِ پتہٕ یِیہِ جنتس تراونہٕ۔ کیازِ اہل سنت والجماعتن ہُنٛد چھُ عقیدٕ، شرکہٕ ورٲے یُس تہِ کانٛہہ گۄناہ چھُ، یُس تہِ کانٛہہ گۄناہ چھُ شرکہٕ ورٲے، اور شرکہٕ پتہٕ یُس ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ نا، قتل۔ قتل چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ شرکہٕ پتہٕ۔ اتھ متعلق چھُ قرآنس منٛز بیان آمُت کرنہٕ، وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا فَجَزَاؤُهُ جَهَنَّمُ خَالِدًا فِيهَا وَغَضِبَ اللَّهُ عَلَيْهِ وَلَعَنَهُ وَأَعَدَّ لَهُ عَذَابًا أَلِيمًا۔ اتھ منٛز چھِ أکسٕے آیتس منٛز، ییٚمۍ زٲنِتھ مٲنِتھ کانٛہہ مومِن قتل کوٚر، وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا، زٲنِتھ مٲنِتھ کوٚرُن کانٛہہ مومِن قتل، فَجَزَاؤُهُ جَهَنَّمُ، تٔمۍ سُنٛد جزا چھُ جہنم، خالدًا فیہا۔ اتھ منٛز ہسا یُس یہِ خالدًا فیہا، ہمیشہ ہمیشہ روزُن، امیُک مطلب گوٚو، یُس کٲنٛسہِ مومنس زٲنِتھ مٲنِتھ ڈیلیبریٹلی جان بوٗجھ کر قتل کرِ، أمِس چھُ أکِس طویل مدتس تامتھ جہنمس منٛز روزُن۔ طویل مدتس تامتھ کٔمِس؟ یُس کٲنٛسہِ ہُنٛد قٲتل بنہِ۔ طویل مدتس تامتھ چھُ أمِس جہنمس منٛز روزُن۔ اور امہِ پتہٕ یِیہِ، یعنی أمِس چھُ جہنمس منٛز وسُن، امہِ پتہٕ روزِ طویل مدتس تامتھ جہنمس منٛز، تمہِ پتہٕ یِیہِ یہِ تہِ جہنم منٛزٕ کڑنہٕ۔ مگر شرک یُس کرن وول آسہِ، ییٚمۍ شرک آسہِ کوٚرمُت، یُس شرکس پٮ۪ٹھ فوت سپُد، اکھ گوٚو توبہٕ کوٚرُن، اکھ گوٚو توبہٕ کوٚرُن، تٔمِس کرِ رۄب معاف یتھ دُنیاہس منٛز۔ بیٛاکھ گوٚو شرکس منٛز سپُد یہِ فوت اور أمِس یی نہٕ معاف کرنہٕ۔ ان اللہ لا یغفر ان یشرک بہ، رۄب کرِوٕ نہٕ تٔمِس مغفرت ییٚمۍ شرک آسہِ کوٚرمُت۔ کیازِ ییٚمۍ شرک آسہِ کوٚرمُت، رۄب چھُ فرمان، قد حرم اللہ علیہ الجنہ، تٔمِس خٲطرٕ چھُ جنت آمُت حرام قرار دِنہٕ۔ اور سُہ یِیہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ سفٲرشہِ نِش محروم کرنہٕ۔ نبی کریم صلی اللہ علیہ وسلم کرن قیامت کہِ دۄہ سفٲرش۔ اور ییٚلہِ تِم سفٲرش کرن، تتھ منٛز آسن زٕ چیٖز۔ اکھ گوٚو رۄب سُنٛد اجازت، اذن اللہ، رۄب دی اجازت، کٔرِو سا أمِس سفٲرش۔ اور دوٚیِم، یُس مستحق آسہِ سفٲرشہِ ہُنٛد۔ یہِ چھُنہٕ دُنیاہَس منٛز ژٕ کَرٮ۪کھ کٲنٛسہِ سفٲرش تہٕ سُہ آسہِ نہٕ مستحق، مگر ٲخرتس منٛز آسہِ عدل تہٕ انصاف۔ تتہِ آسہِ عدل تہٕ انصاف۔ تتہِ گژھِ تٔمۍ سٕے سفٲرش یُس سفٲرشہِ ہُنٛد مستحق آسہِ۔ رۄب چھُ فرماوان، وقال صوابا، سُہ آسہِ مستحق اور تٔمِس آسہِ حق سفٲرش، سُہ آسہِ ناانصٲفی پٮ۪ٹھ مبنی۔ اور تتہِ یی سفٲرش کرنہٕ موحدس، کیازِ مغفرت چھِ آمٕژ حرام قرار دِنہٕ کٔمِس؟ شرک وٲلِس۔ تتہِ گژھِ سفٲرش، یہِ گژھِ آسُن موحد، اور موحدس کرِ نبی کریم صلی اللہ علیہ وسلم سفٲرش، اور بیٚیہِ آسہِ رۄب سُنٛد اجازت۔ رۄب چھُ فرمان، من ذا الذی یشفع عندہ الا باذنہ۔ کُس کرِ سفٲرش، کٔمِس چھُ طاقت؟ الا باذنہ، مگر ییٚمِس رۄبِ ذوالجلال اجازت دی، تٔمۍ سٕے یِیہِ سفٲرش کرنہٕ اور سُہ گژھِ پتہٕ سفٲرشہِ ہٕنٛدِ ذٔریعہٕ۔ توے چھُ اہل سنہ والجماعتن ہُنٛد چھُ عقیدٕ۔ عقیدٕ چھُ یہِ، ییٚمِس شرکہٕ ورٲے گۄناہ آسن، اگر قتل تہِ آسہِ، حالانکہ قٲتلس متعلق أمِس چھِ پانٛژھ وعید۔ اکھ گوٚو رۄب چھُ أمِس پٮ۪ٹھ غضبناک گژھان، بیٚیہِ روزِ طویل مدتس تامتھ جہنمس منٛز، اور بیٚیہِ چھُ أمِس پٮ۪ٹھ رۄبہٕ سٕنٛز لعنتھن۔ قٲتلس پٮ۪ٹھ چھِ رۄبہٕ سٕنٛز لعنت، اور بیٚیہِ فرمووُکھ أمِس ہسا چھُ عذابِ عظیم، أمِس ہسا چھُ دردناک عذاب رۄبہٕ سٕنٛدِ طرفہٕ، یُس ہسا کٲنٛسہِ ہُنٛد قتل کرِ۔ مگر یہِ قتل کرنہٕ کھۄتہٕ، بدکٲری کھۄتہٕ، بے حیٲیی کھۄتہٕ، سُہ چھُ شرک۔ شرک چھُ بے حیٲیی کھۄتہٕ بدتر۔ شرک، بدعت تہٕ خرافات۔ اگر کانٛہہ انسان کُنہِ ساتن بے حیٲیی کرن، أمِس چھِ پتہ یہِ چھِ بے حیٲیی، أمِس چھِ پتہ یہِ چھُ گۄناہ، یہِ کرِ توبہٕ۔ مگر بدعت چھُ سُہ نوسُر، شرکیات چھِ تِم نوسُر۔ یہِ چھُ شرک کران، یہِ چھُ بدعت کران۔ أمِس چھُ آسان پَے بہٕ چھُس توحیٖدس پٮ۪ٹھ، أمِس چھِ آسان پَے بہٕ چھُس سُنتن پٮ۪ٹھ، أمِس چھِ آسان پَے بہٕ چھُس سُنتن پٮ۪ٹھ عمل کران۔ یہِ چھُنہٕ توبَے کران اَمہِ نِش۔ نتیٖجہٕ چھُ نیران، یہِ چھُ أتھۍ پٮ۪ٹھ ییٚمہِ دُنیا نیران، ییٚمہِ سۭتۍ أمۍ سٕنٛز عملہٕ پتہٕ برباد چھِ گژھان۔ بہٕ اوسُس بیان کران سانہِ زندگی ہُنٛد مقصد، یُس سورہ جن کِس اتھ آیہ کریمس اندر بیان چھُ کرنہٕ آمُت، اور بیٚیہِ چھُ آمُت بیان کرنہٕ سورہ ملک کِس آیہ کریمس اندر، الذی خلق الموت، ییٚمۍ رۄبِ ذوالجلالن موت کوٚر پٲدٕ، موت کوٚر رۄبن پٲدٕ۔ ییٚلہِ علماء عظامو تہٕ مفسرین قرآنو یہِ وُچھ کہِ رۄب چھُ فرماوان، مےٚ ہسا کوٚرُم موت پٲدٕ، امیُک مطلب گوٚو، موت تہِ ہسا چھُ رۄبہٕ سٕنٛدیو مخلوٗقو اندر اکھ مخلوٗق اکھ۔ یُس یہِ موت چھُ، یہِ تہِ چھُ رۄبہٕ سٕنٛدیو مخلوٗقو اندر اکھ مخلوٗق اکھ۔ اور قیامت کہِ دۄہ یِیہِ موت اننہٕ، امہِ پتہٕ یِیہِ یتھ موتس کھش کرنہٕ۔ قیامت کہِ دۄہ یِیہِ موت اننہٕ، امہِ پتہٕ یِیہِ یتھ موتس کھش کرنہٕ۔ جنتی روزن جنتس منٛز، جہنمی روزن جہنمس اندر۔ یہِ چھُ الگ سوال کینٛہہ جہنمی یِن جہنم منٛز کڑنہٕ، تِم یِن پتہٕ جنتس تراونہٕ، یِم موحد آسن۔ مگر موت یی نہٕ۔ واریاہ لُکھ کرن طمع، کاش اسہِ وۄنۍ موتھٕے یُن، مگر موتُک چیپٹر آسہِ کلوز آمُت کرنہٕ، موت آسہِ نہٕ تتہِ۔ اور امہِ پتہٕ یِم جہنمی جہنمس اندر کرن سوال رب ذوالجلالس، رب ذوالجلال، ربنا اخرجنا صالحا غیر الذی کنا نعمل۔ ربا، کڑکھ نا ییٚمہِ جہنم منٛز اسہِ نٮ۪بر۔ مطالبہٕ کرن جہنمی جہنمس اندر، ربا، کڑکھ نا ییٚمہِ جہنم منٛز نٮ۪بر، من النار، ییٚمہِ نارٕ منٛز کڑکھ نا نٮ۪بر۔ مراد چھُ تی، ربنا اخرجنا صالحا۔ ربا، وۄنۍ کرہو نہٕ أسۍ رٕژٕ کامہِ، وۄنۍ کرہو رٕژ کٲم، خٲرچہِ کامہِ کرہو۔ غیر الذی کنا نعمل۔ ربا، وۄنۍ کرہو نہٕ تی یہِ أسۍ کران ٲسۍ۔ یِمن یی پنُن سورُے سیٖن برونٛٹھ کنہِ، أسۍ کیٛاہ ٲسۍ کران، اسہِ کیٛاہ اوس دُنیاہُک مقصد تھوٚومُت، سانہِ زندگی ہُنٛد مقصد کیٛاہ اوس۔ سورُے سیٖن یِیَس برونٛٹھ کنہِ، کِتھ پٲٹھۍ اوسُس بیٚیِس دھوکہٕ دِوان، کِتھ پٲٹھۍ اوسُس بیٚیہِ سُنٛد مال ناجٲیز وتو ہڑپ کران، رِشوت کہِ ذٔریعہٕ ناجٲیز وتو، کِتھ پٲٹھۍ اوسُس بیٚیِس دھوکہٕ دِوان، کِتھ پٲٹھۍ اوسُس بیٚیہِ سُنٛد مال ہڑپ کران، کِتھ پٲٹھۍ اوسُس اَپُزۍ قسم ہٲیِتھ پنُن مال کٕنان۔ یہِ سورُے سیٖن یی أمِس برونٛٹھ کنہِ، کِتھ پٲٹھۍ اوسُس نوجوانن ہٕنٛز زندگی ضایع کران۔ یُس ساروی کھۄتہٕ بوٚڑ چیلنج چھُ اسہِ وٕنکیٚن، ڈرگ ایڈکشن۔ کِتھ پٲٹھۍ اوسُس سُہ میڈیکل وول، یُس میڈیکل دوہٕکِس ناوس پٮ۪ٹھ بہٕ چھُس لُکن علاج کران، مگر اتھ سۭتۍ سۭتۍ پتہٕ تِم دوا، تِم نشیلی دوا، امہِ پتہٕ چھس پتہ تِمن جوانن منٛز یہِ صرف کران، یِم جوان تباہ تہٕ برباد چھِ گژھان۔ واللہ، یُس کٔشیٖرِ اندر وٕنکیٚن ساروی کھۄتہٕ بوٚڑ چیلنج چھُ، سُہ چھُنہٕ چرس کینٛہہ۔ حالانکہ چرس تہِ چھُ واریاہ بوٚڑ گۄناہ، مگر چرسہٕ سۭتۍ گٔے نہٕ تیٖژاہ تبٲہی۔ کیازِ ییٚلہِ کانٛہہ چرس اوس چٮ۪وان، أمِس اوس مُشُک یِوان، مٲلِس ماجہِ ٲس لگان پتہ۔ أمِس اوس مُشُک یِوان، مٲلِس ماجہِ ٲس جلدی لگان پتہ، یہِ اوس کران روک تھام۔ مگر یِم وٕنکیٚنس یِم انجیکشن آے، یِم نشیلی انجیکشن، اتھ چھُنہٕ بدبوٗ تہِ کِہیٖنۍ، اتھ چھُنہٕ مُشُک تہِ کِہیٖنۍ۔ بچہٕ چھُ انجیکشن کران اور مٲلِس چھَنہٕ بالکل پتہٕے لگان مُشُک ما چھُ۔ مگر کِتھ پٲٹھۍ چھُ یہِ تباہ تہٕ برباد گژھان امہِ سۭتۍ؟ اور امہِ سۭتۍ کِتھ پٲٹھۍ گٔے پنٕنۍ گرٕ وٲران؟ کِتھ پٲٹھۍ تُل أمۍ بچن پننہِ ماجہِ پٮ۪ٹھ پتہٕ اتھٕ، پننِس مٲلِس پٮ۪ٹھ اتھٕ؟ کِتھ پٲٹھۍ گٔے خانن ہٕنٛدۍ خانہٕ تباہ تہٕ برباد؟ کیازِ أمِس چھُ یہِ تیوٗت پتہٕ خطرناک نشہٕ بنان، اگر نہٕ أمِس یہِ انجیکشن میلہِ کِہیٖنۍ، اگر نہٕ أمِس یہِ انجیکشن میلہِ کِہیٖنۍ، یہِ کرِ قتل کرنہٕ خٲطرٕ تہِ گژھِ تیار۔ بہٕ چھُس تِمن انسانن ونان، یِم اتھ سۭتۍ ملوث چھِ، اللہ تعالیٰ کٔرِنۍ یتھ جماعتس امہِ نِش حفاظت۔ سُہ چھُ قٲتل، سُہ چھُ قٲتل، سُہ چھُ قٲتل، یُس امہِ قٕسمٕکۍ نشیلی چیٖز کیٛاہ جواب دی؟ تمہِ پتہٕ وۄنۍ غیر الذی کنا نعمل، رۄبا بہٕ کرٕ ہا نہٕ وۄنۍ یہِ کینٛہہ، رۄبا وۄنۍ کتہِ کرٕ ہا بہٕ یہِ؟ سورُے سیٖن یِیَس برونٛٹھ کنہِ۔ مگر رب ذوالجلال دِیہِ أمِس جواب، اولم نعمرکم ما یتذکر فیہ۔ کیٛاہ اَسہِ ٲس نا تۄہہِ تیٖژاہ عمر دِژمٕژ، تیٖژاہ فرصت دِژمٕژ، تیٖژاہ مہلت دِژمٕژ، یَتھ منٛز ژٕ نصیحت ہیٚکہِ ہَکھ حٲصِل کٔرِتھ، یَتھ منٛز ژٕ سمجھہَکھ، یَتھ منٛز ژےٚ کَتھ تَرِ ہے فِکرِ؟ یہِ میون جوان بوے، یہِ میون کٔشیٖرِ ہُنٛد بوے، آز اگر یَتھ گَرَس پٮ۪ٹھ ژھَٹھ وٲژ، پگاہ ما واتہِ میٲنِس گَرَس؟ اگر بہٕ بیٚیہِ سٕنٛدِس شیٖشہٕ محلس کٔنۍ لگاو، پگاہ ما یی یِہوٚے شخص تہِ لگایہِ میٲنِس شیٖشہٕ محلس کٔنۍ؟ مےٚ تے گرِ شیٖشہٕ محل، بہٕ تے چھُس ییٚمے سماجُک، بہٕ تے چھُس ییٚمے سوسایٹی ہُنٛد بچہٕ۔ مےٚ تے چھِ اولاد، مےٚ تے چھِ بچی، مےٚ تے چھِ اولاد، بہٕ تہِ ما گژھٕ پگاہ، سون گرٕ تہِ ما گژھِ مُبتلا، مےٚ لگہِ نہٕ پتہٕے۔ یِمو زندگی ہُنٛد مقصد بنوو نا مال، صرف مال، وۄتھوُن تہِ مال، بیٚہوُن تہِ مال، صرف مالس پتہٕ پتہٕ لٔگۍ مٕتۍ۔ وٕچھِو رۄب کیٛاہ چھُ تِمن لُکن فرماوان، یِم صرف مال، اگر ایٖمانس پیٚیہِ نا سودا کرُن، پنُن ایٖمان کٕنن، ایٖمان کٕنن، مگر مالس گوٚژھُکھ نہٕ نۄقصان گژھُن، جایدادس گوٚژھ نہٕ نۄقصان گژھُن، بزنسس گوٚژھ نہٕ نۄقصان گژھُن، مالس منٛز گٔژھ نہٕ کمی گژھٕنۍ، پراپرٹی منٛز گٔژھ نہٕ کمی گژھٕنۍ، مالس گوٚژھُم نہٕ نۄقصان گژھُن، ایٖمانس گژھِ تنم نۄقصان۔ وٕچھِو رۄب کیٛاہ چھُ فرماوان، فرمان، من کان یرید الحیات الدنیا، دپان یُس تۄہہِ منٛز دُنیا چھُو یژھان، چھُ سیوٚد ڈائریکٹ رۄب اسہِ خطاب کران، اسہِ سارنٕے، مےٚ تہِ تہٕ تۄہہِ کران رۄب خطاب۔ من کان یرید الحیاة الدنیا، تۄہہِ منٛز کُس چھُو یژھان دُنیٲیی زندگی، دُنیا چھُ ضوٚرتھ، وزینتہا، دُنیہٕچ چمک تہٕ دمک چھُ یژھان، دُنیا چھُ یژھان چمکاوُن، دُنیا چھُ یژھان سجاوُن، وۄتھوُن تہِ دُنیا، بیٚہوُن تہِ دُنیا، کتھ کرِ تہٕ صرف دُنیاہس متعلق، ٲخرت چھُس نہٕ بکار، ٲخرت چھُنہٕ ژھانڈان، ٲخرت چھُس نہٕ مقصد کِہیٖنۍ۔ فرماوان رب ذوالجلال، من کان یرید الحیاة الدنیا وزینتہا نوف الیہم اعمالہم فیہا۔ فرماوان أسۍ تہِ پھِرو أمۍ سٕنٛدۍ عملہٕ اَمے خٲطرٕ۔ أمِس چھُنہ وۄنۍ دُنیاہٕے بکار، ٲخرت کتہِ چھُس بکار؟ ٲخرتُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، ایمانُک چھُ سودا کرنہٕ خٲطرٕ تیار گوٚمُت، مگر دُنیاہُک نۄقصان چھُس نہٕ برداشت گژھان۔ فرماوان رب تہِ چھُ أمِس پتہٕ اُکنُے لاگان، رب تہِ لاگٮ۪س اُکنُے، أتھۍ دُنیاہس پتہٕ پتہٕ تھایس۔ اگر یہِ یژھِ نا، دپہِ مےٚ گوٚژھ یوٗتاہ میلُن، امہِ کھۄتہٕ ڈبل چھُس میلان۔ أمِس چھُ میلان، کیازِ ربن چھُ یہِ أتھۍ دُنیاہس وۄنۍ پتہٕ پتہٕ لوگمُت۔ أمِس ما چھُ ٲخرتُک تصور؟ أمِس چھُ ٲخرت مٔشِتھ گوٚمُت۔ أمِس چھِ ٲخرتٕچ زندگی مٔشِتھ گٔمٕژ۔ أمِس چھُ دُنیہٕچ چمک دمک ضروٗرت۔ رب فرماوان، أسۍ تہِ پھِرہون أتھۍ دُنیاہس کُنتھ۔ وهم فیہا لا یبخسون۔ اتھ منٛز دِموس نہٕ گاٹہٕ کینٛہہ، خسارٕ دِموس نہٕ، نۄقصان دِموس نہٕ۔ کٔرِن دُنیاہس منٛز عٲش، کیٛاہ چھُس کرُن؟ مگر یہِ دُنیا چھُنہٕ پوشوُن کینٛہہ۔ یہِ دُنیا چھِ لِمٹِڈ زندگی۔ اصل زندگی چھِ ٲخرتٕچ زندگی۔ اصل زندگی چھِ یۄس زندگی مرنہٕ پتہٕ شروع گژھِ۔ تمہِ زندگی خٲطرٕ چھِ تیٲری کرٕنۍ۔ اگر ژےٚ دُنیاہٕے چھُے بکار، رب چھُے فرماوان، اتھ دُنیٲیی زندگی منٛز دِمے نہٕ ژےٚ بہٕ گاٹہٕ تہٕ نۄقصان۔ ژٕ یژھان چھُکھ، ژٕ چھُکھ دُنیا یژھان چمکاوُن، چمکاو دُنیا، کوٗتاہ چھُے چمکاوُن، کۭتِس کالس چمکایکھ، کۭژاہ زندگی کرکھ بسر۔ واللہ کۭژاہ نِوزٕ چھِ أسۍ بوزان، دپان جوان کالہٕ شۄنٛگ، صُبحن نے ووٚتھُے، کالہٕ شۄنٛگ جوان۔ ہے، یہِ صحت مند، یہِ کتھ اوس کران، یہِ کلام اوس کران، قسم چھِ ہاوان، دپان ہے مے سۭتۍ پٔرٕن نماز، یہِ درٛاو وٕنکیٚنس دُنیا منٛز۔ کۭتیاہ تِم بُزرگ، یِم بُزرگ پننٮ۪ن بچن ٲسۍ رچھان، دپان ٲسۍ، یِم بچہِ بنن مےٚ وۄنۍ بُجرُک سہارٕ بنن، مگر سُہ بُزرگ وُنہِ زِندے، تِم بچہِ کران قبر۔ یہِ وٕچھِو نا تۄہہِ، کۭتیاہ معاملات وٕچھوٕ تۄہہِ، کۭتیاہ چیٖز وٕچھوٕ۔ مگر یۄس یہِ زندگی چھُنہٕ موروثی سسٹم، یہِ چھُنہٕ وراثتی سسٹم۔ یہِ چھُ ییٚمہِ ساتن ربن ییٚمِس ووتمُت آسہِ، تمہِ ساتن یی تٔمِس موت۔ ییٚمہِ ساتن، قبل اس کے کہ أسۍ کرو امہِ خٲطرٕ تیٲری۔ یُس یہِ ہارٹٕچ دُبراے چھُکھ نا ژٕ بوزان، یُس یہِ ہارٹ چھُ دڑکان، اتھ چھُ پنُن اکھ وقت مقرر آمُت کرنہٕ۔ اکھ وقت واتہِ، ہارٹٕچ دڑکن گژھِ بِہِتھ۔ قبل اس کے أسۍ گژھو امہِ خٲطرٕ تیٲری کرٕنۍ، أسۍ گژھو پنُن پان تیار کرٕنۍ ٲخرت خٲطرٕ۔ فرماوان، من کان یرید الحیاة الدنیا وزینتہا نوف الیہم اعمالہم فیہا وہم فیہا لا یبخسون اولئک الذین لیس لہم فی الآخرۃ الا النار۔ فرمان، ٲخرتس منٛز ییٖوٕ نہٕ أمِس نارٕ ورٲے کِہیٖنۍ تہِ دِنہٕ۔ نارٕ ورٲے آسِوٕ نہٕ أمِس کِہیٖنۍ۔ دُنیا چھُنہ چمکاوان، چمکٲیِن دُنیا کوٗتاہ چھُس چمکاوُن۔ کٔرِن ایٖمانُک سودا، کٕنِن پنُن ایٖمان، کٕنِن ایٖمان پنُن، کیٛاہ چھُس کرُن؟ مگر اولئک الذین لیس لہم فی الآخرۃ الا النار، ٲخرتس منٛز آسہِ نہٕ یِمن نارٕ ورٲے کِہیٖنۍ۔ بہٕ چھُس نہٕ مُخٲلِف، رب گژھِ یٲری کرُن، رب گژھِ برکتٕے کرُن، مگر ایٖمانُک سودا کٔرِتھ نہٕ، ایٖمان کٕنِتھ نہٕ، ایٖمانُک بیٚیِس دھوکہٕ دِنہٕ سۭتۍ نہٕ، بیٚیِس غصب کرنہٕ سۭتۍ نہٕ، بیٚیہِ سُنٛد مال ناجٲیز وتو حٲصِل کرنہٕ سۭتۍ نہٕ، یہِ چھُنہٕ کرُن۔ بلکہِ اگر دُنیا اللہ تعالیٰ سوزِ نا، مگر ٲخرت تہِ چھُنہ، ٲخرتٕچ رٲچھ تہِ چھَنہ کرٕنۍ، ٲخرت تہِ چھُنہ اَسہِ بچاوُن، ٲخرتٕچ حفاظت تہِ چھَنہ کرٕنۍ۔ ییٚمہِ خٲطرٕ أسۍ ربن پٲدٕ کٔر، یُس سانہِ زندگی ہُنٛد مقصد چھُ۔